السلام علیکم فرٛٮ۪نٛڈز، welcome چھُ تۄہہِ بیٚیہِ اَکہِ لَٹہِ یوٗٹیوٗب چَنلہِ منٛز، یَتھ ناو چھُ کشمیٖری کُکِنٛگ 01۔ اگر تۄہہِ ویٖڈیو پَسنٛد اوو، ویٖڈیو کٔرۍزیو لایِک، شِیَر، سَبسکرٛایب۔ آز چھِ سٲنۍ ریسِپی مَشروٗم ریسِپی۔ یِم کَرہوکھ أسۍ اَصٕل پٲٹھۍ صاف، یِمَن تُلو أسۍ پٮ۪ٹھٕ دٮ۪ل تھوٚد۔ وۄنۍ چھَلوکھ أسۍ یِم اَصٕل پٲٹھۍ، تھاووکھ أسۍ یِم واش کٔرِتھ۔ وۄنۍ نیوٗ مےٚ تایہِ منٛز تیٖل، وۄنۍ کَرہوکھ أسۍ یِم اَتھ تیٖلَس منٛز فرٛاے۔ وۄنۍ کَرہوکھ أسۍ یِم توٚتام فرٛاے، یوٚتام یِمَن یہِ آب ژَمہِ۔ یِمَن گژھِ سٲلِم آب ژَمُن۔ یہِ کوٚر مےٚ اَتھ یَپٲرۍ یہِ گَنٛڈٕ اَکھ ایڈ آب ژٔمِتھ۔ یہِ تہِ کَرون أسۍ اَتھ اَصٕل پٲٹھۍ فرٛاے اَتھ سۭتۍ۔ وۄنۍ ترٛاوٕ بہٕ اَتھ لیٚدرِ چمچہٕ اَکھ۔ وۄنۍ ترٛاوٕ بہٕ اَتھ مرژٕوانٛگَن چمچہٕ اَکھ۔ بیٚیہِ کوٚر مےٚ اَتھ آب اَکھ گِلاس ایڈ۔ یہِ گٔے اَمِچ گرٛیوی رِڈیوٗس۔ وۄنۍ کَرون أسۍ یہِ سٔرٕو۔ اگر تۄہہِ یہِ أزیُک ویٖڈیو پسنٛد اوو، لایِک، شِیَر، سبسکرایب کٔرۍزیو، کمنٹ باکسَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ اللہ حافظ۔